السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ أسۍ تہِ چھِ تُہٕنٛدِ دُعا سۭتۍ ٹھیٖک۔ تُہۍ وٕچھِو موسم کوٗتاہ اَصٕل چھُ۔ آز گٔے أسۍ وارِ منٛز تہٕ تَتہِ اوٚن اَسہِ یہِ پیوٗن ہاکھ۔ أسۍ چھِ وَنان اَتھ کرٛیٚمہِ ہاکھ تہِ۔ تُہۍ کیٛاہ چھِو وَنان پنٛنہِ زُبانہِ منٛز؟ تُہۍ ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز۔ تُہۍ وٕچھِو، کَڑون أسۍ وۄنۍ یُس بوٚڑ بوٚڑ آسہِ گوٚمُت، سُے کَڑون، تاکہِ اَسہِ گژھِ یہِ ژارُن سَہَل۔ وۄنۍ چھُنہٕ یہِ تیوٗت بوٚڑ گوٚمُت کِہیٖنۍ۔ تہٕ اَتھ چھِ واریاہ اَصٕل مَزٕ گژھان۔ أسۍ رَنون مگر یہِ خٲلی، تُہۍ ہیٚکِو، یہِ ہٮ۪کو کۄکرَس سۭتۍ تہِ رٔنِتھ، مازَس سۭتۍ تہِ رٔنِتھ یا بیٚیہِ کُنہِ سۭتۍ تہِ۔ اَتھ چھُ تِتھ کٔنۍ تہِ اَصٕل مَزٕ گژھان۔ آز رَنو أسۍ یہِ خٲلی تہٕ اِنشاء اللہ بیٚکہِ ساتہٕ ہاوو تۄہہِ أسۍ یہِ بیٚیہِ کُنہِ سۭتۍ۔ اَتھ چھِ واریاہ اَصٕل مَزٕ گژھان خٲلی رٔنِتھ تہِ۔ تُہۍ وٕچھِو، اَسہِ کوٚڑ یہِ، یوٗتاہ اَسہِ ضوٚرَتھ اوس اَسہِ، سُہ ہنا کٔڑ اَسہِ تہٕ وۄنۍ کَرون أسۍ یہِ صاف اَصٕل پٲٹھۍ۔ اَتھ چھِ لَگان واریاہ ٹایم ژارنَس مگر۔ تُہۍ وٕچھِو، اَتھ چھِ پٮ۪وان یِم موٗل ژَٹٕنۍ تہٕ پَتہٕ چھِ پٮ۪وان ترٛاوٕنۍ یوکُن ژٲرِتھ تہٕ وۄنۍ چھَلون أسۍ یہِ اَصٕل پٲٹھۍ۔ کُنہِ کھُلہٕ بانَس منٛز گژھِ ہمیشہ چھَلُن یہِ، تاکہِ اَتھ نیرِ یہِ لَژھ آسہِ، اَتھ سٮ۪کھ چھِ آسان، میٚژ چھِ آسان، سُہ نیرِ اَتھ اَصٕل پٲٹھۍ نٮ۪بَر۔ یہِ گژھِ اَصٕل پٲٹھۍ چھَلُن دۄیہِ ترٛیٚیہِ گرٛایہِ۔ تَمہِ پَتہٕ تھاوُن أسۍ یہِ چھانہِ منٛز تہٕ پُشپاوُن، یوٚتام اَتھ آب سورُے پُشپہِ۔ تُہۍ وٕچھِو، چھوٚل اَسہِ اَصٕل پٲٹھۍ، تھاوُن أسۍ وۄنۍ پُشپاوُن۔ تَمہِ پَتہٕ رَنون أسۍ یہِ۔ گۄڈٕنٮ۪تھٕے کَرون أسۍ تیٖل گرم تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ ہاکھ تہٕ کَرون اَصٕل پٲٹھۍ فرٛاے، تَلون اَصٕل پٲٹھۍ۔ یہِ چھُ پٮ۪وان اَصٕل پٲٹھۍ تَلُن۔ تُہۍ وٕچھِو، یہِ چھُ بالکل پَتہٕ کَم گژھان۔ گۄڈٕ چھِ یہِ باسان زیادٕ، مگر پَتہٕ چھِ یہِ کَم گژھان۔ تہٕ یوٗتاہ اَتھ تٔلیُن لَگہِ، تیوٗتاہ چھِ پَتہٕ یہِ کَم گژھان۔ اَتھ چھُ واریاہ اَصٕل مَزٕ گژھان کۄکرَس سۭتۍ تہِ، مگر آز رَنو أسۍ یہِ خٲلی۔ سِمپٕل ریسِپی ہاوو تۄہہِ آز یہِ۔ اَتھ دِمو اَصٕل پٲٹھۍ پھیُر۔ تُہۍ وٕچھِو، یہِ کوٗتاہ کَم گوٚو۔ اَتھ گژھِ اَصٕل پٲٹھۍ تٔلیُن لَگُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ نوٗن چَمچہٕ اَکھ۔ تہِ کَروس مِکٕس اَصٕل پٲٹھۍ۔ نوٗنہٕ سۭتۍ نیرِ اَتھ تھوڑا آب ہیوٗ تہٕ سُہ گژھِ اَتھ ژَمُن تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ لیٚدٕر، مَرژٕوانٛگَن۔ اَتھ چھِنہٕ پٮ۪وان اَسہِ زیادٕ مصالہٕ ترٛاوٕنۍ کِہیٖنۍ۔ اَتھ ترٛاوو أسۍ بَس یِمَے سِمپٕل لیٚدٕر، مَرژٕوانٛگَن، بیٚیہِ ترٛاووس بٲدیان، بیٚیہِ رُہُن۔ زیادٕ چھِنہٕ مصالہٕ ترٛاوٕنۍ اَتھ کِہیٖنۍ۔ وۄنۍ گوٚو، اگر أسۍ یہِ بیٚیہِ کُنہِ سۭتۍ رَنو، کۄکرَس سۭتۍ یا بیٚیہِ کُنہِ سۭتۍ، تَمہِ ساتہٕ ہٮ۪کو أسۍ اَتھ مصالہٕ ترٛٲوِتھ بیٚیہِ کینٛہہ تہِ۔ کَرو اَصٕل پٲٹھۍ یِم مصالہٕ مِکٕس أسۍ۔ تُہۍ وٕچھِو، یہِ کوٗتاہ کَم گوٚو۔ ترٛاووس رُہُن، دٔگِتھ رُہُن۔ پنٛنہِ گَرِچہِ سبزی چھِ آسان الگ مَزٕ۔ یُس اورٕ چھِ اَنان أسۍ بازرٕ مٔلۍ، سُہ چھُنہٕ تِتھ کٔنۍ، تیُتھ مَزٕ چھُنہٕ تَتھ گژھان کِہیٖنۍ، یُتھ گَرِچہِ سبزی مَزٕ چھُ گژھان۔ آبہٕ کَپ ڈۄڈ ترٛوو اَسہِ اَتھ۔ اَتھ چھُنہٕ پٮ۪وان زیادٕ آب تہِ ترٛاوُن کِہیٖنۍ، یہِ چھُ آسان لو۔ تہٕ وۄنۍ تھاوون أسۍ یہِ ڈَکَن دِتھ 10-15 مِنَٹ، یوٚتام اَتھ یہِ سورُے آب ژَمہِ۔ تہٕ وٕچھو أسۍ، اَتھ چھُ آب ژَمیومُت سورُے۔ تُہۍ وٕچھِو، کوٗتاہ اَصٕل چھُ گوٚمُت۔ تُہۍ وٕچھِو، یہِ چھُ اَصٕل پٲٹھۍ گوٚمُت تیار۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات نٔو ریسِپی۔ تہٕ اللہ حافظ۔